السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تبارك وتعالى في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنما المؤمنون إخوة فأصلحوا بين أخويكم واتقوا الله لعلكم ترحمون. وقال النبي صلى الله عليه وسلم: أحب الناس إلى الله أنفعهم، وأحب الأعمال إلى الله عز وجل سرور تدخله على مسلم أو تكشف عنه كربة أو تقضي عنه دينا أو تطرد عنه جوعا، ولأن أمشي مع أخي المسلم في حاجة أحب إلي من أن أعتكف في المسجد شهرا. ومن كف غضبه ستر الله عورته، ومن كظم غيظا ولو شاء أن يمضيه أمضاه ملأ الله قلبه رضا يوم القيامة. ومن مشى مع أخيه المسلم في حاجته حتى يثبتها له أثبت الله تعالى قدمه يوم تزل الأقدام. وإن سوء الخلق ليفسد العمل كما يفسد الخل العسل. وقال النبي صلى الله عليه وسلم: إن حول العرش منابر من نور، عليها قوم لباسهم نور ووجوههم نور، ليسوا بأنبياء ولا شهداء، يغبطهم النبيون والشهداء. فقالوا: يا رسول الله صلى الله عليه وسلم، صفهم لنا. فقال: المتحابون في الله، والمتجالسون في الله، والمتزاورون في الله. وقال عليه الصلاة والسلام: لا تدخلوا الجنة حتى تؤمنوا ولا تؤمنوا حتى تحابوا. أولا أدلكم على شيء إذا فعلتموه تحاببتم؟ أفشوا السلام بينكم. أو كما قال عليه السلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم أحسن عاقبتنا في الأمور كلها وأجرنا من خزي الدنيا وعذاب الآخرة. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم استر عوراتنا وآمن روعاتنا. اللهم استر عوراتنا وآمن روعاتنا. اللهم احفظنا بالإسلام قائما، واحفظنا بالإسلام قاعدا، واحفظنا بالإسلام راقدا، ولا تشمت بنا عدوا ولا حاسدا. اللهم رب ارحمهما كما ربياني صغيرا. اللهم رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. وصلى الله على النبي الكريم وعلى آله وصحبه ومن تبعهم بإحسان إلى يوم الدين. آمين يا رب العالمين. منفعت ایک ہے اس قوم کی، نقصان بھی ایک۔ ایک ہے سب کا نبی، دین بھی ایمان بھی ایک۔ منفعت ایک ہے اس قوم کی، نقصان بھی ایک۔ ایک ہے سب کا نبی، دین بھی ایمان بھی ایک۔ حرم پاک بھی، اللہ بھی، قرآن بھی ایک۔ کچھ بڑی بات تھی جو ہوتے مسلمان بھی ایک۔ حرم پاک بھی، اللہ بھی، قرآن بھی ایک۔ کچھ بڑی بات تھی جو ہوتے مسلمان بھی ایک۔ فرقہ بندی ہے کہیں اور کہیں ذاتیں ہیں۔ فرقہ بندی ہے کہیں اور کہیں ذاتیں ہیں۔ کیا زمانے میں پنپنے کی یہی باتیں ہیں؟ تمام قسمٕچ تعریف، تمام قسمٕچ بزرگی و برتری، تمام قسمٕچ بڑٲیی، تمام قسمٕچ کبریٲیی اللہ بزرگ و برتر سٕنٛدِس ذاتِ وحدتس اور ذاتِ اقدسس حق، یُس رب منتظم اعلیٰ اور مدبر اعلیٰ، یسنہٕ سۭتۍ تمام امورن ہُنٛد انتظام، یُس خالق برحق، مالک ارض و سماوات، مسجود حقیقی، ییٚمۍ سٕنٛز ذاتِ اقدس بندگی ہٕنٛز مستحق اور بے شمار درود و سلام، درود و رحمت، درود و برکات تمام انبیاء کرام علیہم الصلوۃ والسلامن پٮ۪ٹھ، اور خصوصاً ییٚمہِ اُمت کِس رہبر اعظم، سید ولد آدم، سید البشر، خاتم النبیین، مخبر صادق، ختم المرسلین، نبی التوبہ، نبی الرحمہ، احمد مجتبیٰ، محمد رسول اللہ صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود و سلام پتہٕ جمعہ کِس یتھ متبرک تہٕ محترم موقعس پٮ۪ٹھ یتھ موضوعس متعلق اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ مسلمانن برونٛہہ کنہِ ہم کلام سپدنُک توفیق عنایت کوٚر اللہ بزرگ برترن۔ سُہ گوٚو اسلامی اخوت، مسلمان سُنٛد باہمی رشتہٕ، مسلمان سُنٛد باہمی تعلق، محبتُک، مودتُک، شفقتُک اور اسلامی ہمدردی ہُنٛد یُس عنایت کوٚر ربن، ییٚمِچ تعلیٖم اُمتس پیش کٔر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھِ اکھ عظیٖم نعمت کہِ سٲنۍ دِل چھِ منور کٔرمٕتۍ اسلام کہِ دولت سۭتۍ، ایمان کہِ دولت سۭتۍ۔ اللہ بزرگ برترن یس دولت میلنہٕ پتہٕ، یس نعمت حٲصِل سپدن پتہٕ، دِلٕچ کدورت، دِلُک حسد، دِلُک کینہٕ اور باہمی عداوت چھِ ختم سپدان اور محبتٕکۍ دیوار چھِ کھڑا سپدان۔ سۄ چھِ بس اکٲے نعمت، یس نعمت أسۍ زانان چھِ نعمت اسلام سۭتۍ، نعمت ایمان سۭتۍ۔ اور اتھ نعمتس اندر چھُ اللہ بزرگ برتر پننِس کلام مقدسس اندر مختلف جاین اتھ ہمدردی متعلق باوت کران مسلمانن۔ رب فرماوان، یس تۄہہِ ہمدردی، یُس تۄہہِ محبتُک کردار نصیب سپُد، ییٚلہِ اللہ بزرگ برترن مبعوث کرِ محمد رسول اللہ صلی اللہ علیہ وسلم، سۄ نعمت چھِ عظیٖم۔ سُہ خیر چھُ شُکر گُزٲری قٲبِل، یتھ متعلق رب چھُ سورۃ الانفالس اندر 63مِس آیتِ کریمس اندر بیان کران۔ رب فرماوان، وَأَلَّفَ بَيْنَ قُلُوبِهِمْ، أسی گٔے تِم یِمو تُہنٛدۍ دِل جوٗڑۍ، تُہنٛدٮ۪ن دِلن اندر محبت ودیت فرمو۔ أسی گٔے تِم۔ رب فرماوان، سٲنی ذاتِ اقدس، سونُے جاہ و جلال، سونُے کمال چھُ سُہ، ییٚمۍ تُہنٛدٮ۪ن دِلن اندر محبت کوٚر پٲدٕ، ییٚمۍ تُہنٛدٮ۪ن دِلن اندر مودت کٔر پٲدٕ۔ امہِ پتہٕ چھُ رب فرماوان، لو انفقت ما فی الارض جمیعا ما الفت بین قلوبہم۔ ہرگاہ تُہۍ تہِ سورُے خرچٲیِو یہِ رویہِ زٔمیٖنس اندر، ہرگاہ تُہۍ تہِ سورُے خرچٲیِو رویہِ زٔمیٖنس اندر یہِ چھُ، تیٚلہِ تہِ ہیٚکِو نہٕ تُہۍ یِہنٛدٮ۪ن دِلن اندر محبت ترٲوِتھ، تیٚلہِ تہِ ہیٚکِو نہٕ تُہۍ یِمن درمیان محبتُک کردار لٔبِتھ۔ ہرگاہ تہِ سورُے خرچٲیِو، پتہٕ دٔپِو، امہِ خرچاونہٕ سۭتۍ بڑِ محبت، امہِ خرچاونہٕ سۭتۍ بڑِ باہمی اخوتُک رشتہٕ۔ اللہ تعالیٰ دپان، یہِ چھِ لا حٲصِل کوٗشِش، یہِ چھِ عبث تہٕ فضوٗل کوٗشِش، بلکہِ رویہِ زٔمیٖنٕچ سٲرٕے دولت خرچاونہٕ باوجوٗد ہیٚکِو نہٕ تُہۍ یِہنٛدٮ۪ن دِلن اندر محبتُک یہِ کردار ترٲوِتھ۔ یہِ چھِ سٲنۍ قدرت۔ اللہ تعالیٰ فرماوان، ولكن الله ألف بينهم، بلکہ أسی چھِ تِم یِمو یِہنٛدٮ۪ن دِلن اندر محبت ترٛوو، یِہنٛدٮ۪ن دِلن اندر شفقت ترٛوو۔ إنه عزيز حكيم، بے شک چھُ اللہ بزرگ برتر طاقت وول، بے شک چھُ اللہ تعالیٰ حکمت زانن وول۔ اللہ تعالیٰ طاقت تھاون وول اور اللہ تعالیٰ حکمت زانن وول۔ اور یتھ آیتِ کریمہس اندر کوٚر اللہ تعالیٰ ہن واضح بیان کہ یہِ باہمی محبت، ییٚمہِ ساتہٕ مبعوث سپٕدۍ محمد رسول اللہ صلی اللہ علیہ وسلم، تتھ معاشرس متعلق چھُ قرآن مقدس بیان فرماوان، وكنتم على شفا حفرة من النار فأنقذكم منها۔ تُہۍ ٲسوٕ اخلٲقی طور اور معاشرتی طور پرٛٮ۪تھ کُنہِ لحاظ ٲسوٕ تُہۍ تباہی ہٕنٛدِس دہانس تام وٲتمٕتۍ اور تباہی ہٕنٛدِس بٔٹھِس تام وٲتمٕتۍ۔ فأنقذكم منها، اَسہِ بچٲیوٕ تُہۍ اَمہِ نِش، اَسہِ تھٲیوٕ تُہۍ محفوٗظ اَمہِ نِش۔ فأصبحتم بنعمته إخوانا، اور اَسہِ کوٚروٕ تۄہہِ اندر اخوتُک، ہمدردی ہٕنٛز، بھائی چارٕچ نعمت کٔروٕ تۄہہِ اَسہِ عطا۔ اَمہِ برٛونٛہہ اوس نہٕ یہِ اخوت کینٛہہ۔ اکھ اوس بیٚیِس زاگان، اکھ اوس نہٕ بیٚیہِ سُنٛد وجوٗد تسلیٖم کران کینٛہہ، اکھ اوس بیٚیہِ سٕنٛدِس عزتس لٔڑپاڑ کران، بیٚیہِ سُنٛد احترام پامال کران، بیٚیہِ سُنٛد محبت اتھ درمیان حسدٕکۍ دیوار کھڑا کرنس اندر برٛونٛہہ۔ اخلاقیت اوس جنازٕ سپُدمُت۔ رب فرماوان، پانہٕ ؤنۍ ٲسوٕ دُشمن، فأصبحتم بنعمته إخوانا، أسی گٔے تِم یِمو محبتٕچ، باہمی بھائی چارٕچ نعمت کٔروٕ تۄہہِ عطا۔ یہِ چھِ بٔڑ نعمت از طرفِ رب، ییٚلہِ اللہ تعالیٰ دِلن اندر پانہٕ ؤنۍ مُسلمانن محبت کہِ امہِ کردار سۭتۍ سرشار چھُ کران۔ یہِ چھِ اللہ تعالیٰ سٕنٛز اکھ عظیٖم نعمت۔ اور اسلام چھُ اسہِ ونان، محمد رسول اللہ صلی اللہ علیہ وسلم چھُ اسہِ باوت کران۔ فرمووُکھ، ألا أخبركم بأفضل من درجة الصيام والصلاة والصدقة۔ مسلمانو، کیٛاہ أسۍ ونہو نا تۄہہِ تِمن اعمالن متعلق، تتھ چیٖزس متعلق یُس درجاتن اندر افضل صیام کھۄتہٕ، والصدقة، اللہ تعالیٰ سٕنٛدِ وتہِ اندر خرچاونہٕ کھۄتہٕ، والصلاة، نمازِ کھۄتہٕ۔ نمازِ چھِ پنٕنۍ اہمیت، صدقس چھِ پنٕنۍ اہمیت، صیامس چھِ پنٕنۍ فضیلت بیان کٔرمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتٮ۪ن یُس رشتہٕ مقدم کوٚر رسول اکرم صلی اللہ علیہ وسلمو، فرموو، کیٛاہ أسۍ ونو نا تۄہہِ تِمن پہلوون متعلق، تتھ اہم چیٖزس متعلق یُس درجاتن اندر صیام کھۄتہٕ بہتر، صلات کھۄتہٕ بہتر، صدقہٕ کھۄتہٕ بہتر کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابہ فرماوان، قالوا قلنا بلى يا رسول الله۔ ضروٗر حض، اسہِ ؤنِو، اسہِ کٔرِو باخبر تتھ چیٖزس متعلق یُس درجاتن اندر برٛونٛہہ۔ فرمووُکھ، قال إصلاح ذات البين۔ فرمووُکھ، مسلمانو، سُہ پہلو چھُ، سُہ کردارُک یہِ شعبہٕ چھُ إصلاح ذات البين۔ پانہٕ ؤنۍ ٲسِو صلاح کران، پانہٕ ؤنۍ ٲسِو اصلاح کران، پانہٕ ؤنۍ ٲسِو محبت بٲگراوان، پانہٕ ؤنۍ بٔنِو صلاح کرن وٲلۍ، پانہٕ ؤنۍ بٔنِو دۄن جوڑ کرن وٲلۍ، پانہٕ ؤنۍ بٔنِوکھ مسلمان رلاون وٲلۍ۔ مسلمان ما کٔرِہُکھ جُدا پانہٕ ؤنۍ، اصلاح ذات البین۔ دۄن درمیان اگر اختلاف، دۄن درمیان اگر نزاع، فرمووُکھ یِمن ہُنٛد قریب، یِمن مہ ؤنِو أکِس اکھ کتھ، دوٗرٲیہُن أمِس نِش، بیٚیِس بیٛاکھ کتھ، سُہ دوٗرٲیہُن أمِس نِش۔ آز چھُ زیادٕ یہِ نظرِ یِوان بنسبتہِ کہِ أسۍ جوڑہوکھ مسلمان۔ فرمووُکھ، ہے مسلمانو، پانہٕ ؤنۍ کٔرِو صلاح، پانہٕ ؤنۍ جوٗڑِو، پانہٕ ؤنۍ کٔرِو یہِ محبتُک رشتہٕ مستحکم تہٕ مضبوٗط۔ اخوتس دِیِو پوچھر پننہِ بستی اندر، پننہِ کردار سۭتۍ۔ امہِ پتہٕ فرمووُکھ، وَإِفْسَادُ ذَاتِ الْبَيْنِ إِلَّا وَهِيَ حَالِقَةٌ۔ فرمووُکھ، اگر مسلمانن پانہٕ ؤنۍ اختلاف سپُد، اگر مسلمان پانہٕ ؤنۍ دوٗرے، فرمووُکھ، یِہوٚے چھُ فساد، یِہوٚے چھُ مسلمانن ہٕنٛدِ فسادُک سبب۔ اگر مسلمان بیٚیِس مسلمانس متنفر سپُد، اگر اکھ مسلمان بیٚیِس نِش دوٗر سپدنُک کردار اوس پیش کران، فرمووُکھ، یِہوٚے گوٚو فساد، دۄن درمیان فساد، یِہوٚے چھُ ہلاکت قومہٕ خٲطرٕ، یِہوٚے چھُ ہلاکت قومہٕ خٲطرٕ۔ یہِ کوٚر پننِس فرمانِ مقدسس اندر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ حدیث مبارک بیان کوٚر پیغمبر برحق صلی اللہ علیہ وسلم۔ فرمووُکھ، المؤمن للمؤمن كالبنيان يشد بعضه بعضا۔ فرمووُکھ، اکھ مومن بیٚیِس مومن سٕنٛدِ خٲطرٕ مانندِ دیوار۔ اکھ مومن بیٚیِس مسلمان سٕنٛدِ خٲطرٕ مانندِ دیوار۔ یِتھ پٲٹھۍ دیوارس پٮ۪ٹھ اکھ سیٖر بیٛاکھ سیٖر پٮ۪ٹھٕ تھاونہٕ سۭتۍ دیوار چھُ تقویت لبان، مضبوٗط سپدان، پایہِ تکمیلس واتان، یِتھے پٲٹھۍ چھُ مومن مومن سٕنٛدِ خٲطرٕ دیوارٕچ مانند۔ یہِ چھُ أکِس مومن چھُ بیٚیِس مومنس پننہِ کردار سۭتۍ جلا بخشان، تقویت دِوان، اور مومن چھُ بیٚیہِ سٕنٛدِ مومن خٲطرٕ برابر مانندِ دیوار۔ يشد بعضه بعضا، یِم چھِ پانہٕ ؤنۍ بِہِکھا، یِم چھِ پانہٕ ؤنۍ ہمدرد، یِم چھِ پانہٕ ؤنۍ غم گُسار۔ یہِ کردار دیُت اُمتس محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحیح بخاری 6001ہِم روایت، صحیح مسلم 2586ہِم حدیث مبارک بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، مثل المؤمنین فی توادہم وتراحمہم وتعاطفہم مثل الجسد الواحد۔ فرمووُکھ، مومن، مسلمان، نو ڈاؤٹ کہِ أسۍ چھِ مختلف سکول آف تھاٹن اندر پنٕنۍ ذات لبان، سارنٕے پنٕنۍ جماعت مبارک۔ مگر أسۍ چھِ گۄڈٕ مسلمان، أسۍ چھِ گۄڈٕ اسلام کہِ امہِ ایمان کہِ نوٗرٕ سۭتۍ سرشار کٔرمٕتۍ ربن۔ أسۍ گژھو نہٕ سکول آف تھاٹ پانہٕ ؤنۍ نزاع تہٕ اختلافُک باعث بناوٕنۍ۔ مسلمان اوس تتھ دورس اندر تہِ اکھ، مسلمان چھُ از تہِ اکھ، اور مسلمانس چھُ ییٚمہِ پتہٕ تہِ روزنُک، اکھ روزنُک حکم کران رب، حکم کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمان سُنٛد کردار گژھِ یہِ آسُن، أمِس گژھِ نہٕ جماعت بٕتھِ یِنۍ، أمِس گژھِ نہٕ عصبیت بٕتھِ یِنۍ، أمِس گژھِ نہٕ مکتبِ فکر بٕتھِ یُن مسلمانن پٮ۪ٹھ شفقت کرنس اندر۔ فرمو رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، مثل المؤمنین فی توادہم وتراحمہم وتعاطفہم مثل الجسد الواحد۔ فرمو مسلمان پانہٕ ؤنۍ محبت بٲگراونس اندر، پانہٕ ؤنۍ رحمتُک کردار ہاونس اندر، پانہٕ ؤنۍ شفقت باونس اندر، فرمووُکھ، مثل الجسد الواحد، چھِ اکہِ جسمٕچ مثال، اکہِ جسمٕچ مثال۔ مومن چھِ اکہِ جسمٕچ مثال۔ فرمو رسول اکرم صلی اللہ علیہ وسلم، اذا اشتکى منه عضو تداعى له سائر الجسد بالسهر والحمى۔ فرمووُکھ، یِتھ پٲٹھۍ أکِس اِنسانس اگر جسمس اندر تکلیف آسہِ، جسمہٕ کِس أکِس اعضاہس اگر دگ آسہِ، فرمووُکھ، یہِ جسم چھُ راتس روزان بیدار۔ اتھ جسمس چھِ راتس چھُ یہِ جسم بیدار روزان۔ اگر جسمہٕ کِس أکِس اعضاہس تکلیف آسہِ، کُنہِ حصس تکلیف آسہِ، جسم چھُنہٕ نِندٕر کران، یہِ چھُ راتس پنٕنۍ ذات بیدار دِوان پیش کٔرِتھ۔ یِہے مثال کٔر بیان رسول اکرم صلی اللہ علیہ وسلم۔ فرمووُکھ، یِتھ پٲٹھۍ جسمس أکِس اعضاہس تکلیف واتان، جسم چھُ سورُے بے قرار گژھان۔ یِہے چھِ مومن سٕنٛز مثال۔ اگر أکِس مومنس تکلیف واتہِ، بیٛاکھ گژھِ نہٕ تماشہٕ وٕچھُن، بیٛاکھ گژھِ نہٕ أمِس ٹھٹھٕ کرُن، بیٛاکھ گژھِ نہٕ أمۍ سٕنٛدِس لاچٲری تہٕ بے بسی غلط فٲیدٕ تُلُن، بلکہِ اگر مسلمانس تکلیف، أمِس گژھِ تکلیف پننِس دِلس اندر محسوٗس گژھُن۔ یہِ گژھِ أمِس مسلمانس ہمدردی تہٕ محبت بٲگراونس اندر برونٛہہ پنٕنۍ ذات پیش کرُن۔ یِہے چھُ اسلامُک رشتہٕ تقاضہٕ کران۔ یِہے چھُ اسلامُک پیغام تقاضہٕ کران۔ مسلمانو، تُہۍ چھِو نہٕ پانہٕ ؤنۍ جُدا کینٛہہ، تُہۍ چھِو اکھ۔ بیٚیہِ سُنٛد تکلیف ٲسِو پنُن تکلیف محسوٗس کران۔ بیٚیہِ سُنٛد غم ٲسِو پنُن غم سمجھان۔ یہِ نہٕ کینٛہہ بہٕ بچوس، أمِس یہِ بنہِ تہٕ تہِ۔ نہ، مسلمان سُنٛد کردار گژھِ آسُن، یہِ یہِ پننہِ خٲطرٕ پسند آسہِ کران، تہِ گژھِ پننِس مسلمان بٲے سٕنٛدِ خٲطرٕ تہِ پسند کرن وول آسُن۔ اور حدیث مبارکس اندر فرمو رسول اکرم صلی اللہ علیہ وسلم، صحیح الجامع کے حوالے، علامہ البانی رحمہ اللہ نے نِمُت یہِ حدیث مبارک، فرماوان، أسۍ ونہو کیٛاہ چھُ مطلوب ربس، کیٛاہ چھُ پسند ربس، کُس کردار چھُ ربس مطلوب مسلمانن نِش۔ فرمووُکھ، رسول اکرم صلی اللہ علیہ وسلم فرمووُکھ، احب الناس الی اللہ انفعہم۔ ربس نزدیک ساروی لوکو اندر پسندیدہ شخص، سارے انسانیت اندر، اکھ گوٚو مومنو اندر، بیٛاکھ گوٚو من جملہ تمام انسانیت اندر یُس اللہ تعالیٰ چھُ محبوب، ییٚمِس سۭتۍ اللہ تعالیٰ محبت چھُ کران، سُہ گوٚو سُہ صاحب یُس فٲیدٕ واتناون وول آسہِ انسانیتس، یُس فٲیدٕ واتناون وول آسہِ مسلمانس۔ أسۍ کرو مسلمان سوسایٹی ہٕنٛز کتھ۔ یُس ساروی کھۄتہٕ زیادٕ نفع بخش کردار آسہِ مسلمانن تام پیش کران، یُس یوٗتاہ فٲیدٕ مند آسہِ مسلمان سٕنٛدِ خٲطرٕ، یُس یوٗتاہ نفع آسہِ، فٲیدٕ آسہِ واتناوان مسلمانن، سُہ چھُ ساروی کھۄتہٕ پسند عند اللہ۔ گۄڈٕنیُک۔ امہِ پتہٕ فرموو، واحب الاعمال الی اللہ عز وجل سرور تدخلہ علی مسلم۔ اور فرمووُکھ، عملو اندر پسندیدہ عمل، اعمالو اندر پسندیدہ عمل ربس نزدیک، سۄ گٔے سۄ عمل، سُہ گوٚو تِم اعمال۔ گۄڈٕنِچ فرمو رسول اکرم صلی اللہ علیہ وسلم، ییٚلہِ ژٕ اچانک چھُ یَن کانٛہہ مسلمان خۄش کران، مددٕچ چھےٚ ضروٗرت، چانہِ کتھِ ہٕنٛز چھےٚ ضروٗرت، چانہِ مشورٕچ چھےٚ ضروٗرت۔ فرمووُکھ، ییٚلہِ ژٕ اچانک کانٛہہ مسلمان خۄش کرِہن پننہِ کردار سۭتۍ، خوشی بخشیس پننہِ زبٲنۍ سۭتۍ، فرمووُکھ، ییٚلہِ ژٕ یہِ خۄش چھِ یہِ مسلمان کران، یہِ عمل چھِ پسند عند اللہ، اللہ تعالیٰ چھُ یتھ عملہِ پسند تھاوان۔ ییٚلہِ ژٕ کانٛہہ مسلمان خۄش کرِ، خوشی واتنایکھ مسلمانن، زرر نہٕ، تکلیف نہٕ، عداوت نہٕ، سحر نہٕ، جادو نہٕ، بلکہِ ییٚلہِ ژٕ خۄش کرِہن مسلمان، اسہِ چھُ اتھ برعکس انٹوڈ کردار نظرِ یِوان۔ خوشی وٕچھ کٲنٛسہِ مسلمانس پسند نہٕ یِونٕے، برداشی نہٕ گژھان أکۍ سُنٛد وجوٗد، برداشی نہٕ گژھان ہمسایہِ سٕنٛز ترقی، برداشی نہٕ گژھان بٲے سُنٛد خۄش آسُن، برداشی نہٕ گژھان کٲنٛسہِ ہُنٛد کوٗر آباد گژھٕنۍ۔ عداوتن چھُ نال وولمُت، حسدٕکۍ دیوار چھِ کھڑا گٔمٕتۍ، عداوتٕکۍ دیوار چھِ یتھ سماجس اندر کھڑا گٔژھمٕتۍ۔ بظٲہر سٲری یہِ دعویٰ کران، أسی چھِ ٹاٹھ ربس، اَسے چھُ محبت کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژھڑے دعویٰ سۭتۍ چھُنہٕ کانٛہہ ٹوٹھ آسنُک معیار رۄب سٕنٛدِس دربارس اندر کینٛہہ، بلکہ یہِ کردار ترٛاو، اخوتُک کردار بٲگراو، خوشی دِ پننِس مسلمانس۔ فرمووُکھ، یہِ عمل چھے پسند رۄبس۔ امہِ پتہٕ فرموو رسول اکرم صلی اللہ علیہ وسلمو، فرمووُکھ، "او تکشف عنہ کربۃ"، یا کرکھ ژٕ کٲنٛسہِ مسلمانس چھُ کانٛہہ تکلیف، غم چھُس، یہِ غم کرہس دوٗر، یہِ تکلیف ژلراوہس، یہِ عمل تہِ چھے پسند رۄبس۔ "او تقضی عنہ دینا"، یا والکھ أمۍ سُنٛد قرض نکھٕ۔ ہمساے چھُے، یار چھُے، أمِس چھُ دۄہے قرض دار یِوان، أمِس چھُنہٕ طاقت قرض نکھٕ والنُک۔ عرشہِ وٲلِس کرو دعا، یہِ مقروض پروردگارا قرض دارن ہٕنٛز قرضس کر نکھٕ ووت۔ عرشہِ والہِ آگہٕ قرض دارن ہٕنٛز قرضس کر نکھٕ ووت۔ آمین یا رب العالمین۔ یا چھُ مقروض، قرض وولتھس نکھٕ۔ یہِ عمل چھے پسند، یہِ چھے محبوب اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ اسلافن نِش چھے یہِ مثال لبنہٕ یِوان۔ مشہوٗر محدث عبداللہ ابن مبارک رحمت اللہ علیہ، عبداللہ ابن مبارک رحمہ اللہ پننہِ دورُک محدث گُزریومُت۔ أمِس متعلق آمُت، یِم ٲسۍ اکثر آسان مُلکہِ شامس اندر، شہرِ طرسوسس اندر ٲسۍ یِم اکثر اوقاتن اندر پنٕنۍ لمحات بسر کران۔ اتی ٲس اکھ جاے یتھ ناو اوس ارِکہ، أتھۍ جایہِ پٮ۪ٹھ ٲسۍ یِم قیام کران، عبداللہ ابن مبارک رحمت اللہ علیہ۔ یِمن نِش اوس اکھ شاگرد، اکھ طالب علم، یہِ اوس علم حدیث ہیٚچھان، علم قرآن ہیٚچھان۔ تمہِ دۄہ کٮ۪ن جوانن ہُنٛد رشتہٕ اوس علمس سۭتۍ، قرآن پرنس سۭتۍ، حدیث ہیٚچھنس سۭتۍ۔ أزکِس جوان سُنٛد رشتہٕ چھُ جہالتس سۭتۍ۔ أزکِس جوان سُنٛد رشتہٕ چھُ فاحشی سۭتۍ، مذاقن سۭتۍ، ٹھٹھ مخول کرنس سۭتۍ۔ آج کا جوان اپنی ملت کے اس مبارک پیغام سے کوسوں دور نظر آ رہا ہے۔ اس کا ظاہری وضع قطع اسلام کی مخالفت کر رہا ہے۔ أمۍ سُنٛد کھیوٚن چیوٚن، آداب اخلاق، تِم چھِ رلیمٕتۍ غٲرن سۭتۍ۔ أمِس کتہِ چھُ علم ہیٚچھنس سۭتۍ رشتہٕ أمۍ سُنٛد مضبوٗط؟ ییٚتہِ أمِس یہِ ذمہ دٲری آیہِ عائد کرنہٕ، علم حٲصِل کرُن چھُ فرض۔ جہالت چو وتو اندر کڑی، گمراہی ہٕنٛدیو دلدلو اندر کری آزاد۔ ییٚلہِ ژٕ علم شرعیہ حٲصِل کرکھ، یہِ کھولہِ چانہِ خٲطرٕ ہدایتٕچ وتھ، چانہِ خٲطرٕ گژھِ جنتٕچ وتھ سہل تہٕ آسان۔ مگر اَسہِ پوٚرُے نہٕ، أسۍ روٗدۍ ہینڈی کیپڈ علم کِس معاملس اندر۔ یِم اوس علم حدیث ہیٚچھن وول۔ اَکہِ دۄہ چھُ کینٛہہ ٹایم گوٚو، کینٛہہ وقت گوٚو، یہِ آوٕے نہٕ درسس اندر۔ طالب علم، یہِ آو نہٕ درسس اندر کینٛہہ۔ عبداللہ بن مبارک چھُ ژھانڈان یِمن۔ فرمووُکھ، یُس سُہ شاگرد اوس ییٚتہِ، سُہ کتہِ؟ سُہ کیازِ نہٕ آز پرنہِ آمُت؟ دپان، معلوم سپُد، أمِس جوانس چھُ 10,000 رۄپیہِ قرض اوسمُت۔ أمِس اوس بارہا یِوان یہِ قرض دار، "ہے، مےٚ دِ پنُن قرض واپس۔" سورس آف انکم اوس لِمِٹِڈ، أمِس اوس نہٕ قرض نکھٕ والنُک طاقت۔ أمۍ دوٚپُس، "ہے، مےٚ چھُنہٕ گُزار بہٕ ہٮ۪کہٕ قرض نکھٕ وٲلِتھ۔" لہذا أمۍ سُنٛد یہِ مقروض اوس، أمۍ کٔر قٲضِس نِش شکایت۔ یہِ طالب علم نیوٗکھ جیل، یہِ تھووُکھ جیلس اندر بند۔ ہے، جیل اندر کرہوتھ آزاد تیٚلہِ، ییٚلہِ ژٕ قرض نکھٕ والن وول بنکھ۔ ییٚلہِ ژٕ قرض نکھٕ والکھ، توٚتام ہیٚککھ نہٕ ژٕ جیلہٕ نِش آزاد گٔژھِتھ۔ دپان عبداللہ بن مبارک رحمہ اللہ، أمۍ بوٗز، عبداللہ بن مبارک اوس عالم، دیندار، بیٚیہِ سایڈٕ ٲس أمِس سرمایچ برکت کٔرمٕژ اللہ تعالیٰ ہن۔ اگر دیندارس اللہ تعالیٰ ہن یٲری آسہِ کٔرمٕژ، خۄش گژھِ گژھُن، خوشی ہُنٛد تہٕ مسرتُک اظہار گژھِ کرُن، حسد گژھِ نہٕ یُن، عداوتُک کردار گژھِ نہٕ پیش کرُن۔ یہِ اوس دیندار، ہپٲرۍ اوس سرمایہ دار۔ أمۍ وول أمۍ سُنٛد یہِ قرض روسٕے نکھٕ۔ زٕ ترٛےٚ دۄہ گٔے، یہِ شاگرد گوٚو جیلہٕ اندر آزاد۔ أمۍ لوگ بیٚیہِ درسِ حدیث پرُن۔ دپان عبداللہ بن مبارکن دوٚپُس، "ژٕ کتہِ اوسُکھ؟" أمۍ دوٚپُس، "مےٚ حظ اوس یِتھ پٲٹھۍ قرضُک معاملہٕ، بہٕ اوسُس قرضہٕ کِس بوجس تل دٔبِتھ۔" فرموس، "وۄنۍ کیٛاہ کوٚرُتھ؟" دوٚپنس، "مےٚ چھُنہٕ پَیی بہٕ کٔمۍ صاحبن کوٚرُس آزاد اَمہِ قرضٕکۍ بوجہٕ تل۔ گژھ اللہ تعالیٰ کٔرِن تٔمۍ سُنٛد دیٖن و دُنیا آباد۔" عبداللہ بن مبارکس نِش چھُ یہِ درس حدیث ہیٚچھان، مگر عبداللہ بن مبارکن چھُنہٕ أمِس زِندٕ روزنس تام یہِ کتھ ؤنمٕژ کینٛہہ، بٕے چھُس سُہ صاحب ییٚمۍ چون قرض چھُ نکھٕ۔ ییٚتہِ اگر کانٛہہ کٲنٛسہِ مدد چھُ کران، یہِ چھُ أمِس وانہٕ پتہٕ وانہٕ کٕنان۔ اگر 10 ؤری برونٛہہ آسہِ أمِس مدد کوٚرمُت، پتہٕ گژھٮ۪س کُنہِ ساتہٕ أمِس سۭتۍ اختلاف، شِکس لدٕ، فلٲنۍ موقعہٕ چھُ یہِ یاد، میانٮ۪ن ژھیٚٹہِ پھلٮ۪ن پٮ۪ٹھ چھُکھ پلیومُت۔ یہِ چھُ مُسلمان سُنٛد کردار۔ یہِ کردار گژھِ مُسلمانس آسُن۔ عبداللہ بن مبارکن دوٚپ، اگر بہٕ أمِس وَنہٕ یہِ، مےٚ چھُ چون قرض نکھٕ والمُت، مےٚ باسان یہِ ہیٚکہِ نہٕ علم حٲصِل کٔرِتھ، أمِس یی مندچھ، أمِس یی شرم، کیازِ دیندار چھُ فاقہٕ روزُن پسند کران، مگر بیٚیہِ سٕنٛدِس دربارس منٛز اتھٕ پھٲلاون وول چھُ۔ یہِ چھُنہٕ کٲنٛسہِ ہٕنٛدِس دروازس پٮ۪ٹھ گژھان، مےٚ دِ خۄداے سٕنٛدِ طرفہٕ کینٛہہ۔ دیندار چھُ خۄدار آسان، یہِ کرِ فاقہٕ روزُن پسند، مگر بیٚیِس سٕنٛدِس دربارس پٮ۪ٹھ اتھٕ پھٲلاون وول بنہِ نہٕ۔ اللہ تعالیٰ دِیِن آزمٲیشو نِش نجات۔ عبداللہ بن مبارکن ووٚن نہٕ أمِس شاگردی ہٕنٛدِس معاملس اندر اتھ دوران کینٛہہ۔ دپان ییٚلہِ عبداللہ بن مبارک بوٗز، گُزریو رحمہ اللہ، امہِ پتہٕ ووٚنُکھ أمِس شاگردس، ییٚمۍ چون قرض اوس نکھٕ وولمُت، سُہ اوس چون استاد۔ وہ آپ کا استاد تھا جس نے آپ کے 10,000، جس کا قرضہ آپ کو تھا، اس کو دیے تھے۔ زندٕ روزنس درمیان ووٚنُن نہٕ یہِ کینٛہہ کہ أمۍ سُنٛد قرض چھُ مےٚ نکھٕ وولمُت۔ یِم ٲسۍ مُسلمان، یہ ان کا کردار تھا۔ اسلام دپان، یا والکھ کٲنٛسہِ ہُنٛد قرض نکھٕ، یہِ عمل چھے پسند اللہ تعالیٰ سٕنٛدِس دربارس منٛز۔ او تطرد عنہ جواع، یا آسہِ کانٛہہ بۄچھِ ہوٚت، اخوتُک کردار، محبتُک کردار، فاقہٕ آسہِ کانٛہہ، بۄچھِ ہوٚت آسہِ کانٛہہ، مفلس آسہِ کانٛہہ، ہے، اگر ژےٚ سوٗزمُت چھُ ربن، پوشیدٕ آسُس مدد کران۔ اگر کانٛہہ فاقہٕ چھُ، أمِس دِ یہِ کھیاوناوُن، یہِ چاوناوُن، یہِ عمل چھے پسند اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ بلکہ رسول اکرم صلی اللہ علیہ وسلم ہا فرمو، صحیح بخاری، کتاب التفسیر، حدیث نمبر 4886، بروایت ابو ہریرہ رضی اللہ عنہ۔ رسول اکرم صلی اللہ علیہ وسلم چھِ مجلس اندر اکہِ دۄہ۔ اکھ صاحب آو، أمی کوٚر پننہِ یٔڈ کُن اشارٕ۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نبض شناس، سمجھان ٲسۍ، أمۍ سٕنٛدۍ آثار ٲسۍ وٕچھان۔ فرموس، گوٚبرا، کیازِ سون روحانی والد چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، گوٚبرا، کیٛاہ دلیل؟ أمۍ کوٚر یٔڈ کُن اشارٕ۔ رسول اللہ صلی اللہ علیہ وسلم فرموس، زبٲنۍ مہ کٔڑِو، اَسہِ آیہِ چٲنۍ کتھ سمجھ، اَسہِ چھُ معلوم یار چھُ فاقے۔ دپان رسول اکرم صلی اللہ علیہ وسلم، فارسل الی نسائہ فلم یجد عندہن شیئا۔ پننٮ۪ن حجرن کُن سوٗزُکھ اکھ قاصد۔ فرموکھ، نیٖرِو، عائشہ ہس پرٛژھِو رضی اللہ عنہا، گٔژھِو میانٮ۪ن امہات المومنینن پرٛژھِو، سانٮ۪ن ازواج مطہراتن پرٛژھِو، چھا حض گرس اندر موجود کینٛہہ؟ تورٕ آیہِ شیٚچھ، تورٕ آیہِ شیٚچھ، کِہیٖنۍ نہٕ حض گرن اندر موجود یا رسول اللہ صلی اللہ علیہ وسلم، کٕہٕنۍ چیٖزٕے نہٕ گرن اندر موجود، حجرن اندر موجود، تُہۍ ہیٚکِو أمِس صاحبس مدد کٔرِتھ، أمۍ سُنٛد بۄچھِ ژلرٲیِتھ۔ رسول اکرم صلی اللہ علیہ وسلم فرمو، الا رجل یضیف هذا اللیل یرحمہم اللہ۔ کیٛاہ حض تۄہہِ اندر چھا کانٛہہ سُہ صاحب یُس ییٚمِس سٲنِس مہمانس مہمان نوٲزی کر راتس، رحم کرس پروردگار؟ یُس سٲنِس ییٚمِس مہمانس مہمان نوٲزی کرِ از راتس، رحم کرس پروردگار۔ اللہ اکبر۔ دپان، فقام رجل من الانصار، انا یا رسول اللہ۔ انصارو اندر گوٚو اکھ کھڑا، دوٚپُن، بہٕ حض چھُس تیار تُہنٛدِس مہمانس مہمان نوٲزی کرنہٕ خٲطرٕ۔ بہٕ حض چھُس أمِس فاقگی ہٕنٛدِس عالمس اندر پنٕنۍ لمحات بسر کرن وٲلِس، أمۍ سُنٛد بۄچھِ ژلناونہٕ خٲطرٕ تیار یا رسول اللہ۔ صلی اللہ علیہ وسلم۔ دپان درٛاو یہِ صاحب، یہِ تہِ اوس نہٕ گرِ تیوٗت دنتھر کینٛہہ، أمِس تہِ آسہٕ نہٕ زیادٕ رۄپیہِ گرس اندر موٗجوٗد۔ فرماوان، فذهب إلى أهله فقال لامرأته، ضيف رسول الله صلى الله عليه وسلم لا تدخريه شيئا۔ دپان گرٕ ووت، گرٕ واجنہِ کُن گوٚو مُخاطب، زوجہ، از تھٲیزِ مےٚ قدر، از تھٲیزِ میٲنِس عزتس لاج۔ از چھُے مہمان سوٗزمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس مہمان رسول صلی اللہ علیہ وسلمس کٔرزِ قدر، کٕہٕنۍ چیٖز تھٲیزِ نہٕ باقٕے موٗجوٗد، یہِ ژےٚ گرس اندر آسی تہِ کٔرزِ مہمان سٕنٛدِس خدمتس اندر پیش۔ ہے، بہٕ تہِ تھٮ۪کا، مےٚ کٔر رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس مہمانس قدر۔ دپان یہِ گرٕ واجِنۍ ٲس دیٖندار، نتہٕ أزچٮ۪ن گرٕ واجنٮ۪ن ہٕنٛدۍ پٲٹھۍ۔ ہے، ژٕے چھُکھا گامہٕ منٛز آلہِ منٛز رۄنٛگ درٛامُت؟ وۄنۍ اوس یا ژےٚ اَنُن گرٕ، وۄنۍ چھے ژےٚ گامٕچ ژیٚٹۍ۔ نہ، اُمت چٮ۪ن ماجن ہُنٛد کردار۔ دوٚپُن، ییٚتہِ نہ حض کِہیٖنۍ گرس اندر موٗجوٗد، بچن ہٕنٛدِ خٲطرٕ چھُ کیٛاہ تام ژوٚٹ موٗجوٗد، بچن ہٕنٛدِ خٲطرٕ چھُ ژوٚٹ موٗجوٗد۔ بہٕ حض اَنہٕ تُہنٛدِس خدمتس اندر یِہوٚے یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض اَنہٕ تُہنٛدِس خدمتس اندر یِہوٚے میانہِ سرتاج۔ فرموس، أسۍ چھِ پانہٕ فاقے، اولاد چھِ فاقے۔ فرمونس، اولاد اگر از راتس فاقہٕ شۄنٛگن، مےٚ چھُ پسند، مگر یہِ مہمان گوٚژھ نہٕ ییٚتہِ فاقہٕ نیرُن۔ أمِس حض چھُ واریاہن دۄہن ہٕنٛز بۄچھِ لٔجمٕژ، أسۍ روزو پانہٕ فاقے۔ دوٚپنس، ییٚلہِ ژٕ سٲنِس خدمتس اندر برونٛہہ کُن یِیَکھ، دُپٹہ یُس چھُ، امہِ دُپٹہٕ سۭتۍ دیٖزِ، برونٛہہ ٲسۍ آسان ژٲنٛگۍ دزوُن، یہِ ژونٛگ ژھٮ۪ورٲوزِ۔ بہٕ کرٕ ٲسس چاپرآے۔ امہِ پتہٕ ییٚلہِ بیٚیہِ لایٹ زالو، بہٕ دپہٕ، ییٚلہِ مہمان دپہِ، تُہۍ تہِ کھیٚیِو، بہٕ دپکھ، اسہِ کھیوٚو، اسہِ کوٚر تناوُل، یہِ چھُ چانہِ خٲطرٕ نعمت۔ امہِ مُطابق کوٚر أمۍ پنُن کردار پیش۔ مہمانن لٲج یہِ ژوٚٹ کھیٚنۍ، تناوُل کرٕنۍ۔ دپان، یہِ گرٕ واجِنۍ آیہِ، أمۍ دیُت دُپٹہٕ سۭتۍ زیٖر، یہِ پیوٚو پتھر۔ اور یِم لایٹ ژھیٚو، أمۍ لٲج ٲسس سۄسراے کرٕنۍ، امہِ پتہٕ زٲجِکھ بیٚیہِ لایٹ۔ مہمان چھُ ونان، تُہۍ کھیٚیِو، اسہِ حض کھیوٚو، تُہۍ کٔرِو پنٕنۍ ذات کھٮ۪نس اندر پیش۔ راتھ گُزٲرٕکھ، فجر پٔرٕکھ با محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ مہمان وُچھُکھ سۭتۍ رسول اکرم صلی اللہ علیہ وسلم ہو۔ یِم گٔے یِمن کُن مُخاطب۔ فرموس، فقال لقد عجب الله أو ضحك من فلان وفلانة۔ مسجد اندر لٔبہِ نماز پرنہٕ پتہٕ فرمووُکھ، از اوس فلٲنۍ بندس تہٕ فلٲنۍ بندی متعلق تعجبُک اظہار کران رب۔ فلٲنۍ بندس تہٕ فلٲنۍ بندی متعلق اوس اسان از پروردگار، یِمن کُس کردار ربن نصیب کوٚرمُت۔ تُہنٛدِس کردارس متعلق اوس فخر جتلاوان آسمان کٮ۪ن فرشتن پروردگار۔ اور یُتُے یوت نہٕ کینٛہہ، تُہنٛدِس بارس اندر سوٗزٕم آیتِ کریمہ ربن، فأنزل الله عز وجل ويؤثرون على أنفسهم ولو كان بهم خصاصة۔ آیت سوٗزٕم ربن سورہ حشرٕچ، ژےٚ حض چھی مےٚ تِم صاحب سوٗزمٕتۍ، ژےٚ حض چھی مےٚ تِم وفادارن ہٕنٛز جماعت سوٗزمٕژ، یِم پانہٕ فاقہٕ روزُن پسند کرن مگر پننِس ساتھیس چھِنہٕ فاقہٕ دِوان۔ مےٚ حض سوٗزٕے سۄ جماعت یِم پننٮ۪ن نفسن پٮ۪ٹھ باقین ترجیح دِوان، بظٲہِر آسن پانہٕ فاقہٕ یا رسول اللہ صلی اللہ علیہ وسلم، یِم حض آسن پانہٕ فاقہٕ، مگر فاقہٕ آسنہٕ باوجوٗد پننِس بٲیِس پانس پٮ۪ٹھ ترجیح دِوان۔ مےٚ حض چھے سۄ جماعت عطا کٔرمٕژ۔ مےٚ حض چھِ تِم باغیرت یار ژےٚ عطا کٔرمٕتۍ، یِمن متعلق ربن کوٚر بیان، رضی اللہ عنہم ورضوا۔ یہِ اوس نہٕ ہنٛگتہٕ منٛگے زبٲنۍ تام محدوٗد۔ چانیو اذیتو تہٕ چانیو تکلیفو نِش چھُنہٕ چون ہمساے محفوٗظ، چانہِ کردار سۭتۍ چھُنہٕ چون بوے محفوٗظ۔ أسۍ چھِ ظُلم کرنس اندر برونٛہہ، أسۍ چھِ سحر کرنس اندر برونٛہہ، أسۍ چھِ مُسلمان سُنٛد عزت داغدار کرنس اندر برونٛہہ۔ بیٚیہِ چھُ دعویٰ أسۍ آسان، یُتھ بہٕ چھُس، تیُتھ بہٕ چھُس، توتہِ چھُس اُمتی چونُے۔ تسٕنٛدِس اُمتیَس نِش چھُنہٕ یہِ کردار شایع کہِ یہِ آسہِ مُسلمان سٕنٛدِ خٲطرٕ زرِ رسا کردار پیش کران۔ اور رسول اکرم صلی اللہ علیہ وسلم فرمووُکھ، یا ژٔلرایس بۄچھِ، یہِ عمل چھُ پسند اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ اور رسول اللہ صلی اللہ علیہ وسلم پرژھنہٕ، أي الإسلام خير؟ فرمووُکھ، تٔمِس مُسلمان سُنٛد اسلام چھُ رُت، قال من تطعم الطعام، یُس مُسلمانن کھیاوناونُک بندوبست آسہِ کران، یُس لاچارن تہٕ پتھر پیمتٮ۪ن کھیاوناونُک بندوبست آسہِ کران۔ اور رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، الساعي على الأرملة والمسكين كالمجاهد في سبيل الله أو القائم الليل الصائم النهار۔ اللہ اکبر۔ فرمووُکھ، مسکین سٕنٛدِ خٲطرٕ، مۄنٛڈن تہٕ مسکینن ہٕنٛدِ خٲطرٕ دوڑ دھوپ کرن وول چھُ كالمجاهد في سبيل الله، زن تہِ چھُ مجاہد اللہ تعالیٰ سٕنٛدِس دربارس۔ أو القائم الليل الصائم النهار، زن چھُ رٲژ اندر تہجد پرن وول، زن چھُ دۄہلہِ روزدار، یُس مسکینن خٲطرٕ، یُس پتھر پیٚمتٮ۪ن خٲطرٕ تگدو تہٕ کوٗشش آسہِ۔ ژےٚ دوٚپُتھ، یہِ چھا مے چیٚٹۍ؟ ژےٚ دوٚپُتھ، یِم چھا مے بارِ؟ ییٚلہِ پتہٕ تٔمۍ بدکٲری ہٕنٛدۍ اَڈٕ کھوٗلۍ، پتہٕ درٛاوُکھ جایہِ نار دِنہِ۔ تَمہِ ساتہٕ اوسُے نہٕ خیال سٲنِس گامس اندر چھِ مۄنٛڈٕ پلان، مسکیٖن پلان۔ اَسہِ چھا یِہنٛدِ کفالتُک انتظام کوٚرمُت؟ ہے، کھولن نا بدکٲری ہُنٛد دروازٕ۔ بہٕ چھُس نہٕ بدکٲری جواز دِوان، مگر یہِ چھُ سون کردار یُس پتہٕ سانٮ۪ن یِمن کورٮ۪ن چھُ بدکٲری ہٕنٛدٮ۪ن وتن کُن۔ ییٚلہِ نہٕ مُسلمانس خیالٕے روٗد، یہِ چھُ پننِس خوابِ غفلتس اندر آوُر۔ اور رسول اللہ صلی اللہ علیہ وسلم فرمو، أو تطرد عنه جوعا، یا ژلراوُن بۄچھِ۔ امہِ پتہٕ فرمو رسول اکرم صلی اللہ علیہ وسلم، یہِ ووٚنکھُے نہٕ اسہِ۔ أسۍ ژُونٲیِکھ لڑٲے لۄکٹٮ۪ن مسلن پٮ۪ٹھ، أسۍ ژُونٲیِکھ لڑٲے فروعی مسائلن پٮ۪ٹھ۔ یہِ ووٚنُکھ نہٕ قومس کینٛہہ، ژےٚ کُس باہمی رشتہٕ چھُے، کتھ باہمی رشتس اندر چھُے ژےٚ یژھان وٕچھُن رب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور امہِ پتہٕ فرمو، ولأن أمشي مع الأخ المسلم في حاجة۔ ییٚلہِ ژٕ پننِس مُسلمان بٲیِس سۭتۍ کانٛہہ کٲم کرنہٕ خٲطرٕ، أمِس چھِ کانٛہہ جٲیز کٲم، جٲیز کٲم چھِ مُسلمانس جٲیز، أمِس چھَنہٕ پتہ اتھ منٛز کِتھ پٲٹھۍ چھُ مےٚ پنُن کردار پیش کرُن۔ کانٛہہ کٲم چھِ، ژٕ درٛاوُکھ أمِس سۭتۍ یہِ کٲم کرنہٕ خٲطرٕ۔ کامہِ سوتھس، جٲیز کامہِ سوتھس، ہمساے چھُے، بوے چھُے، یار چھُے، ژٕ گوکھ أمِس سۭتۍ، بظٲہِر چھے نہٕ ژےٚ یہِ کٲم باسان کینٛہہ۔ فرمو رسول اکرم صلی اللہ علیہ وسلمو، پننِس مُسلمانس چھُ، أمِس چھُ کانٛہہ حاجت، أمِس پیٚیہِ کانٛہہ ضروٗرت، ژٕ گوکھ أمِس یہِ پوٗرٕ کرنہٕ خٲطرٕ۔ فرمو رسول اکرم صلی اللہ علیہ وسلمو، أحب إلي، مےٚ نزدیٖک، اسہِ پسند، من أن أعتكف في المسجد شهرا، أکِس رٮ۪تس اعتکاف کرن وول، مسجد اندر أکِس رٮ۪تس اعتکاف کرن وول، مسجد اندر أکِس رٮ۪تس اعتکاف کرن وول، أمِس نسبت چھُ مےٚ سُہ پسند، سُہ چھُنہٕ اَسہِ یوٗت پسند یُس أکِس رٮ۪تس مسجد اندر اعتکاف کرِ، بنسبت سُہ مُسلمان یُس کٲنٛسہِ مُسلمان سٕنٛدِس حاجتس پوٗرٕ کرنس اندر أمِس سۭتۍ گژھِ۔ أکِس رٮ۪تس اعتکاف کرن وٲلۍ سٕنٛز عمل چھنہٕ تیٖژ محبوب، ییٖژاہ سۄ عمل چھِ محبوب یتھ ژٕ أکِس مُسلمانس أمۍ سُنٛد حاجت پوٗرٕ کرنس اندر أمِس سۭتۍ گژھِ۔ اللہ اکبر۔ باہمی رشتہٕ مُسلمان سُنٛد۔ امہِ پتہٕ فرمووُکھ، ومن كف غضبه، ییٚمۍ پنٕنۍ شرارت ژٲپ، ییٚمۍ پنٕنۍ شرارت ژٲپ، ستر الله عورته، اہنٛدٮ۪ن عیبن چھُ پردٕ کران پروردگار۔ اہنٛدٮ۪ن عیبن چھُ پردٕ کران پروردگار۔ ییٚمۍ مُسلمانن شرارت کھسنس پٮ۪ٹھ شرارت ژٲپ، اہنٛدٮ۪ن عیبن چھُ پردٕ پوشی ہُنٛد وعدٕ کران رب بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ بیٛاکھ، ومن كظم غيظا، ییٚمۍ شرارت ژٲپ، شرارت ژٲپ، ولو شاء أن يمضيه، ییٚمۍ شرارت ژٲپ، شرارت کھٲڑٕس پنٕنۍ بٲے، غصہٕ کھوڑُس پنُن بٲے، شرارت کھٲڑٕس پنٕنۍ بٲے، أمِس کھٔژ سخ غصہٕ، لیٚکہٕ کجنس، بدرتھ ووٚننس، بٲے کھٲڑٕس شرارت۔ فرمووُکھ، أمِس مُسلمانس چھُ طاقت، یہِ ہیٚکہِ پننہِ طاقتُک برملا اظہار کٔرِتھ۔ اگر أمِس کٲنٛسہِ شرارت کھٲڑ، أمِس چھُ یورٕ طاقت، یہِ ہیٚکہِ أمِس یورٕ لٲیِتھ، یہِ ہیٚکہِ أمِس اَمہِ بدلہٕ ہٮ۪تھ۔ طاقت آسنہٕ باوجوٗد ژٲپُن یہِ شرارت۔ مُسلمان بٲیِس یورٕ ووٚنُن نہٕ پوٚرُن، اعوذ باللہ من الشیطان الرجیم، یا مِٹھ پتھر۔ شرارت گژھٮ۪س کم، غصہٕ گژھٮ۪س کم۔ فرمو رسول اکرم صلی اللہ علیہ وسلم، کیٛاہ دِیَس رب؟ فرمووُکھ، ملأ اللہ قلبہ رضا یوم القیامہ۔ قیامتٕکۍ دۄہ بَرٮ۪س دِل پننہِ رضامندی سۭتۍ پروردگار۔ قیامتٕکۍ دۄہ بَرٮ۪س پننہِ رضامندی سۭتۍ دِل پروردگار۔ اللہ اکبر، اللہ اکبر۔ امہِ پتہٕ فرمو رسول اکرم صلی اللہ علیہ وسلم، ومن مشى مع أخيه المسلم في حاجته حتى يثبتها له أثبت الله تعالى قدمه يوم تزل الأقدام۔ فرمووُکھ، یُس مسلمان پننِس مسلمان بٲیِس سۭتۍ گوٚو کانٛہہ جٲیز کٲم کرنہٕ خٲطرٕ، توٚتام روٗد أمِس سۭتۍ۔ یہِ چھُ پڑیٖن۔ مسلمان ہمسایس پیٚیہِ کٲم آفسس اندر، نہ چھُ أمِس لیکھُن تگان، نہ چھُس پرُن تگان۔ أمۍ ووٚنُے ژےٚ، ہے وَلہٕ ژےٚ چھے اللہ تعالیٰ ہن یہِ بصیرت دِژمٕژ، تَلہ مےٚ یہِ سۭتۍ، مےٚ چھِ فلٲنۍ کٲم، تتہِ حظ چھُ ستم یِوان، یہِ کٲم سات تہٕ مےٚ کرنس اندر۔ یہِ گوٚو أمِس سۭتۍ۔ یوٚتام أمۍ یہِ کٲم مکمل کٔر، توٚتام روٗدُس سۭتۍ۔ رسول اکرم صلی اللہ علیہ وسلمو فرمووُکھ، اثبت اللہ تعالی قدمہ یوم تزل الاقدام۔ أمِس دی اللہ تعالیٰ قیامتٕکۍ دۄہ ثبات قدمی اَندٮ۪ن قدمن پروردگار، ییٚمہِ دۄہ واریاہن ہٕنٛدۍ قدم ڈگمگاین۔ ییٚمہِ دۄہ واریاہن ہٕنٛدۍ قدم ڈگمگاین، مسلمان بٲے سٕنٛدِ کامہِ اندر توٚتام سۭتۍ روزن وول، یوٚتام یہِ کٲم پوٗرٕ کرِ، اَندٮ۪ن قدمن دی ثبات قدمی محشرس اندر پروردگار۔ ثبات قدمی، ییٚمہِ دۄہ واریاہن ہٕنٛدۍ قدم ڈگمگاین، ییٚمہِ دۄہ انبیاء کرام آسن دعا کران، اللہم سلم، اللہم سلم، اے سلامتی بخشن والے پروردگار، اے سلامتی بخشن والے پروردگار، سلامتی خٲطرٕ چھُے دعا کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ دۄہ سٲری آسن پننِس نفسٕچ فکر، فرمووُکھ تمہِ دۄہ دی اتھ چیٖزس بدلہٕ پروردگار، چانٮ۪ن قدمن بخشہِ ثبات قدمی پروردگار۔ ییٚلہِ ژٕ مسلمان سُنٛد حاجت روٲیی، أمۍ سُنٛد حاجت پوٗرٕ کرنہٕ خٲطرٕ أمِس سۭتۍ گژھکھ۔ اور امہِ پتہٕ فرموو، وَإِنَّ سُوءَ الْخُلْقِ لَيُفْسِدُ الْعَمَلَ كَمَا يُفْسِدُ الْخَلَّ الْعَسَلَ۔ فرمو رسول اکرم صلی اللہ علیہ وسلم، بد اخلاقی چھِ مسلمان سٕنٛدِ عملہِ تِتھ پٲٹھۍ برباد کران، یِتھ پٲٹھۍ شہدس اندر، ماچھس اندر سرکہٕ ترٛاونہٕ سۭتۍ ماچھ چھُ برباد گژھان، تِتھے پٲٹھۍ چھِ بد کردٲری، بد اخلاقی مسلمان سٕنٛز عملہِ بگاڑان، فساد بپا کران۔ اور اَمے چھُ رب ونان سورۃ الحجرات۔ کُنہِ ساتہٕ میلہِ موقعہٕ مزید کرو بیان انشاءاللہ۔ سورۃ الحجرات چھُ رب اتھ منٛز باوتھ کران۔ یہِ بہٕ ونان اوس، انما المؤمنون اخوہ، مسلمان یِم چھِ، یِم چھِ بٲے پانہٕ ؤنۍ۔ مسلمان چھِ پانہٕ ؤنۍ بٲے۔ ہاں، نو ڈاؤٹ، یِم چھِ مختلف رنگٕکۍ، مختلف خطۂ ارضن ہٕنٛدۍ، مختلف کلر تھاون وٲلۍ، مختلف قبیلہٕ تھاون وٲلۍ۔ یِم قبیلہٕ چھِنہٕ اللہ تعالیٰ ہن امہِ موٗجوٗب تھٲمٕتۍ، ژٕ جُٹلایکھ فخر، ژٕ جُٹلایکھ فخر، بہٕ چھُس بڑِ قبیلُک، بہٕ چھُس بڑِ خاندانُک۔ یہِ چھو جاہلیت چو علامتو اندر اکھ۔ یا ایھا الناس، انا خلقناکم من ذکر و انثی وجعلناکم شعوبا و قبائل لتعارفوا ان اکرمکم عند اللہ اتقاکم۔ انسان سٲری، سارنٕے اکوے مول آدم علیہ الصلوۃ والسلام، سارنٕے اکوے موج حوا علیہ السلام۔ پھر کس بات کا تکبر؟ پھر کس بات پہ اپنی بڑیمی کا اظہار؟ پھر کس بات پہ دوسروں کو حقیر سمجھنا؟ اگر سارنٕے ہُنٛد والد کُنُے، ژٕ کٔمۍ بنووُکھ کھۄجہِ، بیٛاکھ بنووُن پتھر پیوٚمُت؟ أسۍ سٲری چھِ أکسٕے مٲلۍ سٕنٛدۍ، أکسٕے ماجہِ ہٕنٛدۍ۔ شعبہٕ، قبیلہٕ، طائفہٕ، یِم چھِ اللہ تعالیٰ ہن امہِ موٗجوٗب بنٲومٕتۍ۔ It's only for introduction, nothing else than this. یہِ چھُ سورُے تعارُف خٲطرٕ، بیٚیہِ کُنہِ خٲطرٕ نہٕ، بلکہِ ان اکرمکم عند اللہ اتقاکم۔ اللہ تعالیٰ ہس نِش چھُنہٕ یہِ معیار۔ بعض اوقاتن اندر ہیٚکہِ پہاڑِ منٛز بسن وول محبوب ٲسِتھ رۄبس بنسبت سُہ یُس مخمل غلاف کٔرِتھ بیڈس پٮ۪ٹھ شۄنٛگان آسہِ، یُس صوفاہس پٮ۪ٹھ شۄنٛگن وول آسہِ، یہِ ہیٚکہِ نہٕ رۄبس پسند ٲسِتھ۔ بعض اوقاتن اندر ہیٚکہِ مزدوٗر پسند ٲسِتھ، ییٚمِس اتھن ہٹھ آسن پھٔٹمٕتۍ کٲم کٔرۍ کٔرۍ۔ یہِ آسہِ رۄبس محبوب، یہِ آسہِ اللہ تعالیٰ سٕنٛدِس دربارس اندر پسندیدٕ۔ اور رب چھُ فرماوان، انما المؤمنون اخوہ۔ مومن چھِ پانہٕ ؤنۍ بٲے، مومن چھِ پانہٕ ؤنۍ بہیکھا۔ لفظ اخی، یہِ چھُ یُس حقیقی بوے آسہِ انسانس، تمہِ خٲطرٕ ربن استعمال کوٚرمُت، باہمی محبت خٲطرٕ تہِ کوٚر یِہوٚے لفظ استعمال۔ تُہۍ چھِو نہٕ پانہٕ ؤنۍ جدا جدا، انما المؤمنون اخوہ، تُہۍ چھِو پانہٕ ؤنۍ بٲے۔ فاصلحوا بین اخویکم، پانہٕ ؤنۍ کٔرۍزیو صلح، پانہٕ ؤنۍ تھٲیزیو محبتُک دیوار قٲیِم، صلح تھٲیزیو، حسد ترٲیزیو، عداوت ترٲیزیو۔ فاصلحوا بین اخویکم واتقوا اللہ لعلکم ترحمون۔ اصلاح کٔرِو پانہٕ ؤنۍ، کھوٗژِو رۄبس، رحم کٔرِو پروردگار، اسہِ تہِ کٔرِن پننِس رحمس منٛز جاے پروردگار۔ رۄب دِیِن یتھ مجلس اندر یِم بیمار، تِمن کٔرِن شفاء کامل عطا پروردگار۔ عرش والے آگہٕ، یِم گرن اندر بیمار، تِمن کر شفا۔ حاضرن اندر بیمار، تِمن کر شفا۔ حاضر بیمارن کر شفا۔ عرش والے آگہٕ، یِمن نہٕ اولاد، تِمن کر اولاد صالح عطا۔ عرش والے آگہٕ، یِم بے اولاد، اولاد صالح کرُکھ عطا۔ پروردگار، یِم کورِ مٲلۍ پرارن، نیک جوڑٕ کرُکھ عطا۔ پروردگار، کورِ مالٮ۪ن کر پردٕ پوشی۔ عرش والے گوٚبرٕ مالٮ۪ن کر سبزِ روزی۔ اے الہ العالمین، سٲنۍ ہم تہٕ غم کر دوٗر، سٲنۍ پریشٲنی کر دوٗر، سٲنۍ پراکندی کر دوٗر۔ أسۍ چھی پتھر پیٚمٕتۍ، اَسہِ کر عزت عطا۔ بزرگن ہُنٛد سایہِ پوشناو۔ پروردگار، جوانن کر وسعت روزی عطا۔ جوانن ہٕنٛز زندگی کر منور کتاب و سنت سۭتۍ۔ پروردگار، سٲنۍ ہم تہٕ غم کر دوٗر۔ سانٮ۪ن أنٛدرِمٮ۪ن مرضن کر أنٛدری شفا۔ سانٮ۪ن نیٚبرِمٮ۪ن مرضن کر نیٚبری شفا۔ پروردگار، یِم قرض دار، تِہنٛدِس قرضس کر نکھوت۔ یِم قرض دار، تِہنٛدِس قرضس کر نکھوت۔ عرش والے آگہٕ، یِم بے روزگار، وسعت روزی کرُکھ عطا۔ عرش والے آگہٕ، یِم نان گار، یِم نڑِ موزوٗر، کمسٕے کرُکھ برکت۔ سٲنِس حلال تجارتس کر برکت، سٲنۍ جٲیز حاجات کر روا۔ یِمن اولاد اللہ تعالیٰ ہن سوٗزمُت، تِم بناوُکھ تِہنٛدِ خٲطرٕ چشمن ہٕنٛز ٹھنڈک۔ پروردگار، یِم گۄبہِ کھۄر ماجہِ، تِمن کر پردٕ پوشی۔ عرش والے، تِمن کر پردٕ پوشی۔ یِم ییٚمہِ بستی اندر وُنِس تام گُزریمٕتۍ، تِہنٛز لحد کر پُر نوٗر، تِہنٛز قبر کر پُر نوٗر۔ عرش والے آگہٕ، تِہنٛز قبر کر پُر نوٗر۔ یتھ مسلمانن یتھ دورس اندر ییٚمہِ نوعیتُک یُس یہِ کردار، اخوتُک، ہمدردی ہُنٛد رٲچھ کٔرنو پروردگار، تُہنٛز یہِ خدمت کٔرِن پننہِ دربار قبوٗل۔ اتھ رشتس کٔرنو روز بروز استحکام عطا پروردگار۔ پروردگار، یہِ مسجد باقی مساجد آباد کرن والٮ۪ن گرٕ کر آباد، یِمن والدین گُزریمٕتۍ تِہنٛز لحد کر پُر نوٗر، تِہنٛز قبر کر پُر نوٗر، سانٮ۪ن گۄنہن کر مغفرت، سانٮ۪ن عیبن کر پردٕ پوشی۔ آمین یا رب العالمین۔ وآخر دعوانا ان الحمد للہ رب العالمین۔